اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈیئر اسٹوڈنٹس، آج کا جو ٹاپک ہم پڑھنے جا رہے ہیں، that is solubility, solubility and suspension۔ چھوٹی چھوٹی ٹرمز ہے۔ سالبلٹی ہم کس کو بول رہے ہیں؟ The amount of solute which can be dissolved in 100 gram of solvent at a given temperature is called solubility۔ کہ کوٗتاہ amount of solute نِیِو تُہۍ۔ سولیوٹ آپ کو پتہ ہی ہے، یُس لیسر اماؤنٹس منٛز ییٚلہِ سولوشن چھِ أسۍ بناوان، تتہِ یُس لیسر اماؤنٹس منٛز پریزنٹ آسہِ، that is solute. تہٕ سولیوٹ کوٗتاہ اماؤنٹ نِیِو تُہۍ، تُہۍ کوٗتاہ سولیوٹ نِیِو، پتہٕ کٔرِو ڈِزالو سُہ 100 گرام آف سالوینٹس منٛز۔ فار ایگزامپل، اگر بہٕ ونہٕ، أسۍ ہسا نِمو 10 gram of solute, that is NaCl، نوٗن نِمو أسۍ، سوڈیم کلورایڈ، سُہ نِمو أسۍ 10 گرام، سُہ کرو أسۍ ڈِزالو in 100 gram of water کُنہِ ٹیمپریچرس پٮ۪ٹھ، تتھ چھِ أسۍ ونان سالبلٹی۔ مطلب، یہِ کتھ ٹیمپریچرس پٮ۪ٹھ گوٚو اتھ منٛز حل، تہٕ اتھ ونو أسۍ solubility. Different substances have different solubility in water. مختلف سبسٹینسن چھِ مختلف سالبلٹی آبس منٛز، مطلب، تِم کتھ ٹیمپریچرس پٮ۪ٹھ چھِ سالبل گژھان آبس سۭتۍ، سُہ چھُ مختلف سبسٹینسن مختلف۔ فار ایگزامپل، اگر أسۍ سالبلٹی آف سوڈیم کلورایڈ نِمو، NaCl، in water, سُہ ہسا چھِ 46.0 gram at 25 degree centigrade۔ گوٚو، اگر کۭژاہ سالبلٹی چھِ NaCl 46.0 gram at 25 centigrade۔ اگر أسۍ پوٹیشیم کلورایڈ، KCl، نِمو، تَتھ چھِ 127.5 gram at 25 degree centigrade۔ اَمیُک مطلب گوٚو، أسۍ ہٮ۪کو ڈِزالو کٔرِتھ maximum 46 gram of NaCl in 100 gram of water، مگر ٹیمپریچر کیٛاہ گژھِ آسُن؟ 25 ڈگری سینٹی گریڈ۔ ٹھیٖک چھا؟ گوٚو، اَمیُک مطلب ہسا گوٚو کہِ أسۍ ہٮ۪کو کٔرِتھ، 46 گرام نِمو أسۍ نوٗنٕکۍ، سُہ کَرو أسۍ 100 گرام آبَس منٛز ڈِزالو، مگر ٹیمپریچر کیٛاہ گژھِ آسُن؟ 25 degree centi grade. اَتھ چھِ أسۍ وَنان سالبلٹی۔ پَتہٕ گوٚو بیٛاکھ سسپینشن۔ سسپینشن چھُ اکھ ہیٹیروجینس مِکسچر۔ اَتھ منٛز چھِ آسان مُختٔلِف یِم سبسٹینسز پریزنٹ۔ تہٕ یَتھ منٛز ہسا small insoluble particles of solute چھِ spread throughout the solvent without dissolving in it. For example وَنہٕ بہٕ تۄہہِ کٲشِر پٲٹھۍ، تۄہہِ یِیو سسپینشن سپیلنگ، یہِ سسپینشن چھُ سمجھ۔ أسۍ اَنو میٚژ تہٕ آب۔ میٚژ چھِ أسۍ اَنان نیٚبرٕ کَنۍ، میٚژِ مۄٹھا أنۍ اَسہِ، سُہ ترٛوو اَسہِ گِلاسَس منٛز تہٕ یہِ چھِ أسۍ سٹایر کَران۔ فار سم ٹایمہٕ خٲطرٕ چھِ اَسہِ پوٗرٕ باسان کہِ یہِ ہسا گٔے ڈِزالو کَتھ منٛز؟ آبَس منٛز۔ مگر یُس یہِ میٚژ اَسہِ أنۍ، it is solute، ٹھیٖک چھا؟ آب کیٛاہ چھُ؟ سالوینٹ۔ گوٚو، یہِ کوٚر اَسہِ اَتھ منٛز ڈِزالو، مگر اَتھ منٛز چھِ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ پارٹِکلٕز روزان، مطلب، یہِ چھُنہٕ پوٗرٕ ڈِزالو گژھان کینٛہہ۔ کینٛہہ اِنسالِبٕل پارٹِکلٕز چھِ تِم روزان لیفٹ اَتھ منٛز، اَتھ میٚژِ آبَس منٛز۔ یا چاک اگر أسۍ اَنو، ییٚمہِ سۭتۍ أسۍ بوڈَس پٮ۪ٹھ ٲسۍ لیکھان، چاک ترٛاوو أسۍ پَتہٕ واٹرَس منٛز، چھِ بَنان مِلکی واٹر۔ مگر أسۍ چھِ وٕچھان اَتھ منٛز کینٛہہ لۄکٕٹۍ سبسٹینس، تِم چھِنہٕ پوٗرٕ آسان ڈِزالو گٔمٕتۍ کِہیٖنۍ۔ یِژ پھِرِ أسۍ یہِ مِکسچر پَتہٕ، یُس یہِ مِکسچر بَنیٛاو، چوٗنٛکہِ اَتھ منٛز چھِنہٕ ہِہی کمپوننٹس پریزنٹ کینٛہہ، یہِ چھِ مُختٔلِف، میٚژ چھُ الگ، آب چھُ الگ، چاک چھُ الگ، واٹر چھُ الگ۔ یا نِمو أسۍ، یہِ پینٹس چھِ أسۍ بَناوان، یہِ یا چھِ أسۍ بَناوان، یا سموک نِمو أسۍ ایرَس منٛز یُس چھُ، یِم ہسا چھِ سسپینشنز۔ أسۍ چھِ وٕچھان، یِژ پھِرِ یِم پَتہٕ أسۍ ترٛاوان چھِ کَتھ پٮ۪ٹھ، مطلب، کُنہِ چیٖزَس پٮ۪ٹھ ترٛاوان أسۍ یہِ شیٖرِتھ پَتہٕ، تہٕ اَتہِ چھِ أسۍ وٕچھان لۄکٕٹۍ لۄکٕٹۍ کینٛہہ اِنسالِبٕل پارٹِکلٕز روٗزمٕتۍ۔ اَتھ چھِ أسۍ وَنان سسپینشن۔ گوٚو، سسپینشن ہسا گوٚو، یہِ ہسا چھُ اکھ ہیٹیروجینس مِکسچر، یَتھ منٛز ہسا small insoluble particles of solute چھِ آسان، تِم چھِ آسان سیپریٹ روٗدمٕتۍ، یِتھَے پٲٹھۍ روٗدمٕتۍ تھرٛوٗ آوُٹ the solvent, مطلب، آبَس پٮ۪ٹھ آسان تِم روٗدمٕتۍ، تِم چھِنہٕ آبَس سۭتۍ گژھان ڈِزالو کینٛہہ۔ یِتھ پٲٹھۍ أسۍ میٚژِ مۄٹھ اَنو، ترٛاوو آبَس منٛز، کینٛہہ میٚژ گژھِ ڈِزالو، کینٛہہ روزِ یِتھَے پٲٹھۍ، تِم چھِ آسان تَتھ پٮ۪ٹھٕ کھٔتمٕتۍ، تَتھ چھِ أسۍ وَنان سسپینشن۔ تہٕ یہِ سسپینشن چھِ أسۍ وَنان، مطلب، مڈی واٹر چھِ أسۍ نِوان، چاک واٹر، پینٹ چھِ أسۍ نِوان۔ تہٕ یِم سالِبٕل سالٹس کینٛہہ، بیریم سلفیٹ چھِ، یُس أسۍ آبَس منٛز چھِ ترٛاوان، یہِ چھُ اَکھ ایگزامپل کَتھ منٛز؟ سسپینشنَس۔ یہِ چھِ أسۍ یوٗز لَگان فار ڈایگنوسٹِک ایکس رے کَرنَس، مطلب، ایکس رے چھُو تۄہہِ پَتہٕے، ایکس رے کَمہِ خٲطرٕ چھِ أسۍ یوٗز کَران، تَتھ منٛز ہسا چھِ أسۍ یوٗز یہِ لَگان۔ پَتہٕ وٕچھو أسۍ پراپرٹیٖز کیٛاہ چھِ اَمہِ سسپینشن۔ گۄڈٕنیتھٕے ہسا چھِ ہیٹیروجینس مِکسچر، دوٚیِم یِم پارٹِکلٕز سسپینشن چھِ، یِم چھِ آسان بِگر۔ ترٛیٚیِم، پارٹِکلٕز آف سسپینشن یِم چھِ آسان، یِم چھِنہٕ وِزِبٕل آسان باے نیکڈ آے کینٛہہ۔ ہاں، اَدٕ ہٮ۪کو أسۍ انڈر مایکراسکوپ ہٮ۪کو أسۍ یِم ایٖزلی سٹڈی کٔرِتھ۔ یِم ہسا پارٹِکل سسپینشنٕکۍ چھِ، یِم چھِ سکیٹر کران بیٖم آف لایٹ۔ یُتھُے یِمن پٮ۪ٹھ لایٹ چھِ پٮ۪وان تہٕ یِم چھِ بناوان وِزِبل پاتھ اکھ۔ یُتھُے یِمن پٮ۪ٹھ لایٹ پیٚیہِ، یِم ہسا یِم سسپینشن پارٹِکلز چھِ، یِم چھِ سیٹل ڈاوُن گژھان، مگر کینٛہہ چھِ روزان انڈِسٹربٕڈ۔ تِمو مطلب گوٚو، اگر أسۍ اِن جنرل وَنو، سسپینشن ہسا چھِ انسٹیبل، یہِ چھُنہٕ پوٗرٕ یہِ گژھان ڈِزالو کِہیٖنۍ۔ تہٕ یُس ہسا سسپینشن چھِ، یہِ ہسا ہٮ۪کو أسۍ الگ کٔرِتھ کُنہِ تہِ مِکسچر نِش۔ کَمہِ پرٛوسیس سۭتۍ؟ By the process of filtration۔ أسۍ ہٮ۪کو فِلٹر پیپر یوٗز کٔرِتھ، تَمہِ مٔنٛزۍ ہٮ۪کو أسۍ یہِ سسپینشن الگ الگ کٔرِتھ۔ فار ایٚگزامپٕل، اگر بہٕ تۄہہِ وٕنہِ وَنمو کہِ میٚژ تہٕ آب رَلاوو أسۍ، ٹھیٖک چھا؟ پَتہٕ دَپمو بہٕ تۄہہِ، نہ، یہِ کٔرِو سا بیٚیہِ الگ الگ۔ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ أسۍ اَنو فِلٹر پیپر اَکھ یا اَنو أسۍ کانٛہہ کلیٖن دٔج اَکھ، مطلب صاف دٔج، ییٚمہِ منٛز أسۍ یہِ میٚژ ہٮ۪کو الگ کٔرِتھ تہٕ آب ہٮ۪کو الگ کٔرِتھ۔ گوٚو یِم زٕ ٹٔرمٕز، اَکھ گوٚو سالِبِلٹی تہٕ سسپینشن۔ سالِبِلٹی گوٚو کہِ کوٗتاہ ایماوُنٛٹ آف سولیوٗٹ یُس اَسہِ ڈِزالو گژھِ 100 گرام آف سالوینٹَس منٛز، مگر چھِ اَسہِ خیال تھاوُن ٹمپریچرُک، تَتھ چھِ أسۍ وَنان سالِبِلٹی۔ چھُ اُمید کہِ تۄہہِ آسہِ آمُت سمجھ۔ فی امان اللہ۔